إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. وقال الله تعالى في مقام آخر: وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام کِس، ایمان کِس عظیم رشتس تحت جمعہ کِس عظیم موقعس پٮ۪ٹھ بازار مسجد شوپینس اندر ییٚمہِ علاقہٕ کٮ۪ن با ادب، با اخلاق، با عمل، با علم مسلمانن سۭتۍ شرف ملاقات، ملاقاتس سۭتۍ سۭتۍ کتاب سنت چہِ روشنی اندر کینٛہہ بوزنُک تہٕ بوزناونُک توفیق اللہ سبحانہ و تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ مسلمان چھِ ییٚمہِ کتھِ نِش باخبر، اگر کانٛہہ سٲنۍ پہچان، اگر اسہِ کانٛہہ مقام و مرتب، اگر اسہِ کانٛہہ شرف و وقار، اگر اسہِ کانٛہہ عزت و عظمت چھِ حٲصِل، یہِ چھِ سٲرٕے ببرکتِ دیٖن، ببرکتِ ایمان، ببرکتِ اسلام۔ اوے چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ بار بار اوسمُت پننہِ زندگی مبارکس اندر بیان کران۔ شیخ البانین الصحیحس اندر اونمُت، جلد اولس اندر فرماوان ٲسۍ، "انا کنا اذل قوم"، لوکو، بوزن والیو، "انا کنا اذل قوم"، أسۍ چھِ سُہ قوم یِم ڈاؤن ٲسۍ، یِم کمزور ٲسۍ، یِم نوتوان ٲسۍ، یِمن نہٕ کانٛہہ سٹیبلٹی ٲس، یِمن نہٕ کانٛہہ عزت و وقار اوس۔ فاعزنا اللہ بالاسلام، پس کوٚر اسہِ یہِ عزت و وقار عطا رب کائناتن ببرکت اسلام۔ مگر میٲنۍ یہِ کتھ تھٲیِو یاد، فمہما نطلب العز بغیر، اگر أسۍ اسلام ترٲوِتھ باقٕے چیٖزن اندر عزت لٔگۍ تلاش کرنہِ، ما اعزنا اللہ بہ، اللہ تعالیٰ دیٖوٕ نہٕ تِمو چیٖزو ذٔریعہٕ عزت، بلکہ اذلنا اللہ۔ تیٚلہِ تھٲیزیو یاد، اسلام ترٲوِتھ دُنیاہس اندر، پوشاکس اندر، باغاتن اندر، دُکانن اندر، تجارتس اندر، شکل و صورتس اندر، رسم و رواجس اندر، مال و دولتس اندر، دینار و درہمن اندر عزت ژھانڈن والیو، ما اعزنا اللہ بہ، یِمو چیٖزو سۭتۍ دیٖوٕ نہٕ عزت پروردگار، بلکہ اذلنا اللہ۔ اللہ تعالیٰ چھُ اسلام بغٲر ذلیل کران، خوار کران، کمزور کران۔ اگر یژھان چھُ أسۍ گٔژھۍ کامیاب و کامران گژھٕنۍ، أسۍ گٔژھۍ عزت و وقارٕکۍ لمحات و لحظات بیٚیہِ لبٕنۍ، تیٚلہِ چھُ میون تۄہہِ یِہوٚے مشور، یہِ اسلام رٔٹۍزِہُن مضبوٗطی سان مستحکم بُنیادن پٮ۪ٹھ۔ کیازِ یِمن یہِ اسلام، تِمے چھِ سرمایہ دار، تِمے چھِ خۄش بخت، تِمے چھِ خۄش قسمت۔ امام بخاری عطر اللہ مرقدہ پننہِ بخاری شریف کِس کتاب المساجدس اندر انان بروایت حضرت عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالی عنہا فرماوان، ان ولیدة كانت سوداء لحي من العرب۔ قطام عربہٕ کِس قبیلس ٲس کالی لونڈی اکھ، کرٛہِنۍ لونڈی اکھ، اور یِہوٚے کٔر قبیلہٕ والیو آزاد۔ أمۍ کوٚر اسلام قبول در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مقدر کیٛاہ اوس؟ یہِ أنۍ مقدرن مسجد نبویس کُن، نہ صرف جمعہ پرنہٕ خٲطرٕ، پانٛژھ وقت نماز پرنہٕ خٲطرٕ۔ فكان لها خباء أو حفش۔ أمِس گوٚو اللہ مہربان، أمۍ سٕنٛدِ خٲطرٕ آو مسجد نبوی کِس أکِس اندس پٮ۪ٹھ یا ٹینٹ لگاونہٕ یا آو لۄکُٹ خۭمہٕ گاڑنہٕ، یتھ منٛز یہِ پنٕنۍ لیل و نہار ٲس بسر کران۔ چونکہ یہِ چھِ مسجد نبویس اندر پنٕنۍ لحظات و لمحات بسر کران، أتھۍ لرِ چھُ میون حجرٕ، یعنی حجرِ عائشہ رضی اللہ تعالیٰ۔ فكانت تأتيني فتحدث عندي۔ یہِ ٲس مےٚ کُن یِوان، مےٚ سۭتۍ کتھ باتھ کران، مےٚ سۭتۍ گُفت و شنید کران، مگر گوٚبرو، فلا تجلس عندي مجلسا إلا قالت۔ ییٚلہِ تہِ یہِ مےٚ نِش ٲس یِوان، یہِ ٲس ضروٗر اکھ شعر پران۔ ییٚلہِ یہِ ماجہِ نِش ٲس یِوان، عائشہ رضی اللہ تعالیٰ عنہس نِش، یہِ کیٛاہ ٲس پران؟ ويوم الوشاء من أعاجيب ربنا۔ یِمو عربی پوٚر تہٕ تِمن توٚر فِکرِ۔ ويوم الوشاء من أعاجيب ربنا۔ لوٗکو، ہارُک دۄہ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن اندر۔ ألا إنه من بلدة الكفر أنجاني۔ یہِ ہارُک دۄہ چھُ سُہ، ییٚمہِ دۄہ مےٚ کُفرٕچو، شرکٕچو انہِ گٹیو نِش دیُت نجات ذاتِ پاکہِ حضرت اللہ۔ رۄبا حض دِ یتھ قومس تہِ کُفرٕ نِش نجات، شرکہٕ نِش نجات، بدعتو نِش نجات، خرافاتو نِش نجات۔ آمین یا رب العالمین۔ بہٕ گٔیَس یہِ شعر بوزان بوزان واریاہ صبرُک پیمانہٕ لبریز لبن۔ اَکہِ دۄہ کوٚر مےٚ أمِس لونڈی کُن پنُن یہِ کلمہٕ پیش، لا تقعديني معي مقعدا إلا قلت هذا۔ ژٕ ییٚلہِ مےٚ نِش چھکھ یِوان، ژٕ چھکھ یہِ شعر ضروٗر پران۔ وجہ کیٛاہ؟ اتھ شعرس پٔتۍ کِنۍ کۄس ہسٹری چھِ، کۄس تاریخ چھِ؟ دوٚپنس، موجہِ ول بوز، بہٕ ٲسٕس فلٲنۍ قبیلس لونڈی۔ تِمن ٲس اکھ کوٗرا اکھ، تٔمۍ سٕے اوسُکھ تازٕ نکاح کوٚرمُت۔ سۄ درٛاے مےٚ سۭتۍ غسل کرنہٕ خٲطرٕ، سرٛان کرنہٕ خٲطرٕ۔ یُتھُے تٔمۍ پلو کٔڑۍ، تٔمِس اوس گردنہِ منٛز ہار نٲلۍ۔ یہِ ہار تہِ کوٚڑ تٔمۍ نٮ۪بر، پلو کٔڑِن نٮ۪بر، کۄلہِ بٔٹھِس پٮ۪ٹھ آیہِ پلو تھاونہٕ، ہار تہِ تھاونہٕ۔ اما مخلوقہ آیہِ رۄبہٕ سٕنٛز، أمۍ نیوٗ یہِ غذا زٲنِتھ یہِ ہار پننہِ توتہِ اندر۔ أمِس گوٚو یہِ سٮ۪ٹھاہ گران تہٕ مُشکِل، قبیٖل والٮ۪ن تہِ گوٚو سٮ۪ٹھاہ مُشکِل۔ بسیار تلاش کرنہٕ پتہٕ یہِ ہار آو نہٕ اَسہِ اَتھِ۔ بہٕ تہِ چھَس تلاش کران، تِم تہِ چھِ تلاش کران، مگر کہیں نہیں ملا۔ یہِ ہار میوٗل نہٕ اَسہِ کُنہِ جایہِ۔ فاینلی کٔر تِمو مے پٮ۪ٹھ تہمت۔ دوٚپُکھ، "ژٕ چھَکھ غریٖب، ژےٚ ٲسٕے اَتھ ہارَس پٮ۪ٹھ نظر، ژےٚ نیوٗتھ یہِ ہار۔" بہٕ چھَس یورٕ وَنان، ہے، بہٕ چھَس نہٕ ژوٗر، غریٖب چھَس، مگر ژوٗر چھَس نہٕ۔ یہِ ہار نیوٗ نہٕ مےٚ کینٛہہ، مگر یِمو مٲنۍ نہٕ میٲنۍ کٕہٕنۍ کَتھ۔ تہٕ آل سورُے گژھنہٕ پتہٕ ٲخٕر کار لٲج یِمو مےٚ تہِ تلٲشی کرٕنۍ۔ تلٲشی کٔر نہٕ یِمو مےٚ صرف جسمسٕے یوت، یِمو کٔر مےٚ پوشیدٕ مقامس تام تلٲشی۔ بہٕ چھَس کرٛٮ۪کہٕ دِوان، بہٕ ہسا چھَس بری اَمہِ نِش، مےٚ نسا چھِ ژوٗر کٔرمٕژ کینٛہہ، مگر میون چھُنہٕ کٕہٕنۍ بوزان۔ ٲخٕر کار سوٗز یہِ مخلوق واپس رۄبِ کائناتن۔ یہِ ٲس گانٹھ، گانٹھ آیہِ، أمۍ ترٛوو یہِ ہار بری مجلس اندر۔ أمۍ ترٛوو یہِ ہار بڑی مجلس اندر۔ یُتھُے یہِ ہار یِمو لوٚب، مےٚ وٕچھ یِمن کُن، مےٚ دپیامکھ، وۄنۍ ما ٲسٕس بہٕ ژوٗر، وۄنۍ ما ٲسٕس بہٕ کمزور؟ تۄہہِ کوٚر مےٚ ہنگہٕ منگے الزام، لہذا بہٕ چھَس نہٕ وۄنۍ تُہنٛدِس قبیلس اندر لسن تہٕ بسن واجِنۍ کینٛہہ، بہٕ آیس سیٖدھا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ووٚن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ دیُت اللہ تعالیٰ ہن أمِس اسلام۔ ژےٚ تہٕ مےٚ تہِ چھُ اللہ تعالیٰ ہن اسلام کوٚرمُت عطا۔ یہِ اسلامٕے چھُ نازل کردٕ دیٖن۔ یہِ اسلامٕے چھُ مدلل، مفصل۔ یہِ اسلامٕے چھُ مکمل۔ یِم تہِ مسائل انسانیتس پیش یِن قیامتس تام، تِمن تمام مسائلن ہُنٛد حل چھُ اسلامس اندر۔ تِم ریجنل چھا، تِم نیشنل چھا، تِم انٹرنیشنل چھا، تِم انڈیویجولی چھا، تِم کلیکٹیولی چھا، تمام مسائلن ہُنٛد حل أتھۍ اسلامس اندر۔ حلٕے یوت نہٕ کینٛہہ، یِہوٚے اسلام ونان، موسم کیازِ چھُ خراب گژھان، سہلٲبی صورتحال کیازِ چھِ ڈال ولان، تُہۍ کیازِ چھِو مصٲیبن تہٕ مشکلاتن منٛز پنُن پان گیراوس منٛز لبان؟ تۄہہِ کیازِ چھُ بعضے باغاتن نۄقصان گژھان؟ تۄہہِ کیازِ چھُ بعضے دُکانن نۄقصان گژھان؟ تۄہہِ کیازِ چھُ بعضے زُوَن نۄقصان گژھان؟ تۄہہِ کیازِ چھُ بعضے تجارتس نۄقصان گژھان؟ اگر تۄہہِ وجوہات چھِ معلوم کرٕنۍ أزکِس جمعہس اندر، ؤلِو بوٗزِو، سورہ رومس اندر کرن رب کائنات بیان۔ یِمن ؤنِو، یِم یہِ سمٲجی حالات، سیٲسی حالات، موسمی حالات، اخلٲقی حالات، انفرٲدی حالات، اجتمٲعی حالات چھِ بد سے بدتر لبان۔ امیُک کیٛاہ چھُ وجہ؟ أکِس اکھ کرٹسزم کرنہٕ بغٲر، أکِس اکھ الزام ترٲشی کرنہٕ بغٲر، أکِس اکھ ٹیز کرنہٕ بغٲر، أکِس اکھ تہمت لگاونہٕ بغٲر، أکِس اکھ پٮ۪ٹھ اوورٹیک کرنہٕ بغٲر۔ ؤلِو پٔرِو سورہ رومٕچ 41ہِم آیت کریمہ۔ رب فرماوان، ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ یُس یہِ خۄشکی اندر تہٕ تری اندر تُہۍ فساد چھُو لبان، فسادس چھُ واریاہ معنی۔ یۄس یہِ تبٲہی چھُو لبان، یۄس یہِ بربٲدی چھُو لبان، یہِ کیازِ چھِ؟ بما کسبت ایدی الناس۔ یہِ چھو تۄہہِ سارنٕے پننٮ۪ن اتھن ہٕنٛز کمٲے۔ وۄنۍ کیازِ چھُ اللہ تعالیٰ بعضے یِم چیٖز تۄہہِ تہٕ مےٚ وٕچھناوان؟ رب فرماوان، اتھ پٔتۍ کِنۍ چھِ حکمت۔ لِيُذِيقَهُم بَعْضَ الَّذِي عَمِلُوا لَعَلَّهُمْ يَرْجِعُونَ۔ منٛزٕ منٛزٕ چھِسکھ بہٕ یِم کینٛژن یِمن بد اعمٲلین ہُنٛد سزا ژٕہناوان۔ مےٚ کُن تھٲیزیو تُہۍ توجہ۔ منٛزٕ منٛزٕ چھُس بہٕ یِمن کینٛژن بد اخلٲقین ہُنٛد سزا دِوان، بد اعمٲلین ہُنٛد سزا دِوان، معصیتُک سزا دِوان، نافرمٲنی ہُنٛد سزا دِوان۔ اتھ پٔتۍ کِنۍ کۄس حکمت چھِ آسان ربس؟ لعلهم يرجعون، تاکہ یِم یِن واپس امہِ پننہِ معصیت تہٕ نافرمٲنی نِش، تاکہ یِم کرن پننِس پانس احتساب، تاکہ یِم ہٮ۪ن پننِس پانس سام۔ از آسہِ ساروٕے شُپین کیو مسلمانو انشاءاللہ صبحن فجر نمازِ وِزِ گۄڈنِچ رکٲژ اندر پوٚرمُت سورہ سجدہ۔ سارنٕے مسلمانن چھِ معلوم کہِ جمعہ دۄہ چھُ فجر چٮ۪ن دۄن رکٲژن منٛز سُنت۔ گۄڈنِچ رکٲژ منٛز گژھِ پرُن سورہ سجدہ، دوٚیمہِ رکٲژ منٛز گژھِ پرُن سورۃ الانسان، سورۃ الدہر۔ سورۃ الانسان تہِ چھِ تتھ ونان، سورۃ الدہر تہِ چھِ تتھ ونان۔ یہِ چھُ دوٚیمہِ رکٲژ اندر۔ أتھۍ منٛز چھِ آیت سورہ سجدس اندر۔ رب فرماوان، یِمن ؤنِو تُہۍ، یِم یِم حالات تُہۍ لبان چھِو۔ جمعہ دۄہ پٲیہُکھ یاد فجر نمازِ وِزِ۔ جمعہ دۄہ تہِ پاوہوکھ یاد خطبس اندر، مگر فجر نمازِ وِزِ تہِ پاوُکھ حض یاد، یا رسول اللہ صلی اللہ علیہ وسلم، ولنذیقنہم من العذاب الادنی دون العذاب الاکبر لعلہم یرجعون۔ منٛزٕ منٛزٕ چھُس بہٕ یِمن یِم لۄکٕٹۍ لۄکٕٹۍ عذاب انان۔ پروردگار، یتھ قومس نجات، یتھ ملتس نجات، یتھ ضلعس نجات، یتھ وادی نجات، سانٮ۪ن گرن نجات، سانٮ۪ن اولادن نجات، سٲنِس تجارتس کر رٲچھ، سانٮ۪ن باغاتن کر رٲچھ، سٲنِس فصلس کر رٲچھ، سانٮ۪ن زُوَن کر رٲچھ۔ آمین یا رب العالمین۔ ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون۔ رب فرماوان، یِم لۄکٕٹۍ لۄکٕٹۍ عذاب چھُس بہٕ امہِ موٗجوٗب انان، بڑِ عذاب بغٲر۔ بوٚڑ عذاب چھُو تۄہہِ پتہٕے، سُہ گوٚو نارِ جہنم۔ رب دِیِن تۄہہِ تہٕ مےٚ نجات۔ آمین یا رب العالمین۔ لعلهم يرجعون۔ رب دپان، اے شُپین کیو غلط ہا چھُو کوٚرمُت، پلوامہ کیو غلط ہا چھُو کوٚرمُت، اسلام آباد کیو غلط ہا چھُو کوٚرمُت، اولاد چھُو غلط کران، تاجر چھُو غلط کران، ہوٹلہٕ وٲلۍ چھُو غلط کران، کورِ چھِو غلط کران، ملازم چھُو غلط کران، زمیندار چھُو غلط کران، امامن چھو غلطی گژھان، مولوین چھو غلطی گژھان، مقتدین چھو غلطی گژھان۔ رب فرماوان، یۄس یہِ غلطی چھِو کران، امیُک چھُسو بہٕ منٛزٕ منٛزٕ عذاب ژٲوناوان۔ حکمت چھِ اتھ پٔتۍ کِنۍ، لعلهم يرجعون، تاکہ تُہۍ ہیٚیِو سام تہٕ تُہۍ یِیِو واپس، تُہۍ کٔرِو توبہٕ در دربارِ حضرت اللہ۔ کیازِ بہٕ چھُسو آلو کران، باز آ، باز آ، ہر آنچہ ہستی باز آ۔ جمعہُک نچوڑ چھُ از یی۔ کیٛاہ؟ باز آ، باز آ، ہر آنچہ ہستی باز آ۔ سٲری ہیٚیِو سام تہٕ واپس یِیِو۔ واپس کوٚت یِیِو؟ دیٖنس کُن، اسلامس کُن، نمازن کُن، حیاہس کُن، کردارس کُن، شرمدٲری کُن، امانت دٲری کُن، تلاوتس کُن، ذکر و اذکارس کُن۔ تُہۍ بٔنِو فرما بردٲری ہُنٛد کردار ہاون وٲلۍ، تُہۍ بٔنِو وفادٲری ہُنٛد کردار ہاون وٲلۍ۔ پروردگار، مےٚ 20 ؤرین غلط گوٚمُت، پروردگار، مےٚ 40 ؤرین غلط گوٚمُت، پروردگار، مےٚ 60 ؤرین غلط گوٚمُت، مگر باز آ، باز آ، ہر آنچہ ہستی باز آ۔ گر کافر و گبر و بت پرستی باز آ۔ خطرناک گناہگار چھُکھ روٗدمُت، خطرناک نافرمان چھُکھ روٗدمُت، آن لاین گیمبلنگ چھتھ کٔرمٕژ، کرور بد چھُتھ ہورومُت، بعضے کھیاونٲیِتھ مردٕ ماز، بعضے کھیاونٲیِتھ مردٕ ماز، زکوٰۃ چھُتھ نہٕ وُنیُک تام دیُتمُت کینٛہہ۔ 20 ؤرین اندر چھے نماز واریاہ زیادٕ پیمٕژ، تکبیر تحریمہ چھُے فوت گوٚمُت واریاہ زیادٕ۔ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن۔ معصیت تہٕ نافرمٲنی چھتھ کٔرمٕژ، مگر بہٕ چھُسے آلو کران، گر کافر و گبر و بت پرستی باز آ۔ یۄس حالت وُنیُک تام ٲس تہٕ سۄ حالت اگر از تہِ کرکھ ژٕ پوٚز توبہٕ میانہِ دربار، از تہِ کری قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ این درگہ ما درگہ ناامیدی نیست۔ پروردگار، مےٚ چھُ پرٛٮ۪تھ کُنہِ رمضانس منٛز توبہٕ کوٚرمُت۔ پروردگار، بہٕ چھُس پرٛٮ۪تھ جمعہ توبہٕ کران۔ پروردگار، مےٚ چھُ وُنیُک تام 100 لٹہِ وعدٕ کوٚرمُت، مگر بہٕ چھُس نہٕ ہٮ۪کان باز یِتھ۔ این درگہ ما درگہ ناامیدی نیست، صد بار اگر توبہ شکستی باز آ۔ 100 لٹہِ چھُکھ ژوٚلمُت میانہِ دربار، مگر اگر از تہِ یِکھ وفادار بٔنِتھ، پزیور بٔنِتھ، از تہِ کری قبوٗل پننہِ دربار ذاتِ پاکہِ حضرت اللہ۔ کیازِ سنن ترمذی کھوٗلۍ زِ روایت چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہما کران، ان اللہ یقبل توبۃ العبد، بے شک چھُ پننٮ۪ن بندن ہُنٛد توبہٕ کران قبوٗل پروردگار۔ کوٚت تام؟ کوٚت تام؟ گوٚبرۍ میٲنۍ تھاوَن یاد، ماجہِ میانہِ تھاوَن یاد، بُزرگ میٲنۍ تھاوَن یاد۔ ما لم یغرغر۔ یِم الفاظ تھٲیِو تُہۍ یاد۔ ما لم یغرغر، یوٚتام میٲنِس بندس تہٕ میانہِ بندی چھُ زُو واتان ۂٹِس تام، یوٚتام تٔمِس گرگر چھُ لگان اتھ موت و حیات کِس کشمکشس منٛز، اگر اوٚتتھ تام تہِ ونہِ، وتوبوا الی اللہ جمیعا ایھا المؤمنون لعلکم تفلحون۔ رب دپان، وُنہِ گوٚو نہٕ ژیر، ابھی موقع ہے۔ نوجوان کٔرِن کٔڑۍ نٮ۪بر، نوجوان کٔرِن ویسٹرن کلچرس چھُٹی، نوجوان کٔرِن یورپن کلچرس چھُٹی، کورِ کٔرِن بے پردگی چھُٹی، کورِ بٔنِن باحیا، نیٚچی بٔنِن باحیا، مٲلۍ بٔنِن فرما بردار، عیال بٔنِن فرما بردار۔ سوٗد خوری ترٲیِو، بے شرمی ترٲیِو، رُشوت خوری ترٲیِو، بے کٲری ترٲیِو، بدکٲری ترٲیِو، بے حیٲیی ترٲیِو، بے شرمی ترٲیِو۔ اگر نہٕ ترٲیِو، تیٚلہِ پٔرِو سورہ نحل۔ اگر یِتھی روٗزِو، ہر دن سنتے رہتے ہیں، ہر دن اجتماعات کا انعقاد ہو رہا ہے، جمعیت نان سٹاپ اجتماعات کرتی آئی ہے، باقی جماعت تہِ اجتماعات کرن۔ آز چھُ گژھان أکِس مسجدِ اندر اہل الحدیث، صُبحن چھِ آسان بیٛاکھ جماعت پتہٕ، بیٛاکھ جماعت گژھان، پتہٕ چھِ آسان بیٛاکھ جماعت پتہٕ۔ باسان چھُ شاید علماہن، اسلٲمی جمٲژن، اہل حدیثو کوٚر فلٲنۍ جایہِ اجتماع، سون فیلڈ گوٚو ظٲہرن کمزور۔ پتہٕ چھِ گژھان بیٛاکھ جماعت پتہٕ، تِم مۄکلاوان، پتہٕ چھِ گژھان بیٛاکھ جماعت پتہٕ۔ بلکہِ چھُ آز، مےٚ کُن تھٲیِو خیال، ییٚمِس یہِ کرُن چھُ، پنُن جمعہ چھُس کرُن کمزور تہٕ کٔرتن۔ اہن حظ، جمعہ دۄہ کرِ کانٛہہ کتھ، اجر و ثوابس گژھٮ۪س پانسٕے کمی، شورٕ گُل لاگہِ، اجر و ثوابس گژھٮ۪س پانسٕے کمی۔ تُہۍ تھٲیِو پنُن جمعہ محفوظ، اسہِ کرِ جمعہ کِس اجر و ثوابس انشاءاللہ امیدوار ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، اگر نہٕ أسۍ باز یِمو، اگر أسۍ یِہوٚے حالت روٗز، تیٚلہِ چھُ دپان سورہ نحلس اندر 61مِس آیتِ کریمس اندر ربِ کائنات، ولو یؤاخذ اللہ الناس بظلمہم۔ یِمن ونہٕ حظ، یِم چھِ بازار مسجد شُپینس اندر آز آمٕتۍ جمعہ پرنہِ۔ میون عزیز چھُ آز شیر باغس اندر، بیٛاکھ چھُ ٹاک مسجد اندر، بیٛاکھ چھُ جامع مسجد اندر۔ ولو یؤاخذ اللہ الناس بظلمہم، ہرگاہ بہٕ یِم انسان رٹکھ یِہنٛدِ ظلمہٕ کہِ سبب، ما ترک علیہا من دابہ، یتھ زمینس اندر روزِ نہٕ کٕہٕنۍ جاندار تیٚلہِ زندٕ۔ تیوٗتاہ چھِ یِم ظُلم کران یا رسول اللہ صلی اللہ علیہ وسلم۔ واز بوزُن چھُ سہل، سمجھُن چھُ سخ۔ ییٚتہِ چھِ ؤتھمٕتۍ بٔڑۍ بٔڑۍ قداوار شخصیات۔ تِم کِتھ پٲٹھۍ ٲسۍ سمجھاوان، اسہِ کتہِ چھُ سُہ گُفتار تہٕ رفتار یُس سانٮ۪ن اسلافن اوس، یُس انوری خاندانس اوس، یُس عبدالغنی صٲبس اوس، یُس بشیر صٲبس اوس، یُس عبدالقیوم صٲبس اوس، یُس عبدالحق صٲبس اوس، یُس باقین اوس۔ مگر مےٚ طالبِ علمس نِش تہِ کٔرِو سمجھنٕچ کوٗشش۔ جنازٕ چھِ پکناوان پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ مسلمان۔ امام بخاریَن اوٚنمُت کتاب الجنائزس اندر۔ راوی چھُ ابو قتادہ، سٲری پٔرِو، رضی اللہ تعالیٰ، ییٚمِس ناو چھُ الحارث بن ربیع۔ ابو قتادہ چھُ أمِس کُنیت، ناو چھُس حارث بن ربیع، سٲری پٔرِو، رضی اللہ تعالیٰ۔ امام بخاریَن تہِ اوٚنمُت، امام نسائیَن تہِ اوٚنمُت۔ ان رسول اللہ صلی اللہ علیہ وسلم مر علیہ بجنازۃ۔ کتھ تام جایہِ چھُ تشریف تھٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان چھِ پکناوان جنازٕ کٔمِس تام بٲے سُنٛد۔ پیغمبر کریم صلی اللہ علیہ وسلمس پیٚیہِ جنازس کُن نظر۔ فرموو، مستریح و مستراح منہ۔ زٕ لفظ یِم تھٲیزیو تُہۍ یاد۔ فرمووُکھ، مستریح و مستراح منہ۔ یُتھُے صحابو یِم لفظ بوٗزۍ، مستریح و مستراح منہ، قالوا يا رسول الله صلى الله عليه وسلم، ما المستريح والمستراح منه؟ اسہِ نہ حض تری یِم زٕ الفاظ فکرِ، مگر کٲشرِس توٚر سورُے فکرِ، ییٚتہِ چھِ سٲری زانن وٲلۍ، اسہِ چھنہٕ پرنٕچ ضروٗرت۔ پرنٕچ چھا ضروٗرت؟ نہ چھِ ہیٚچھنٕچ ضروٗرت۔ ییٚتہِ چھِ سٲری مُفتی، ییٚتہِ چھِ سٲری زانن وٲلۍ۔ دپان چھِس، پارے عم چھُتھا پوٚرمُت؟ دپان، پارے عم چھُس نہٕ پوٚرمُت کینٛہہ تہٕ مگر زانن وول چھُس توتہِ۔ دپان چھِس، سورہ بقرہ چھُتھا پوٚرمُت؟ دپان، چھُم نہٕ پوٚرمُت مگر زانن وول چھُس۔ بخاری شریفُک ناو معلوم مگر زانن وول چھُس۔ تیٚلہِ ما آسہِ ہے یہِ حالت؟ 60 وُہٕرۍ ہیٚتِن أسۍ واتٕنۍ، 50 وُہٕرۍ ہیٚتِن واتٕنۍ، 70 وُہٕرۍ ہیٚتِن واتٕنۍ۔ بہٕ وَنہٕ ہا، اَتھٕ تُلِو تھوٚد، جمعہ چھُ، نَتہٕ تُلناوٕ حض۔ دَپان، اَتھٕ تُلِو تھوٚد، ییٚمۍ اَکہِ لَٹہِ چھُ پوٚرمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسَس تام قرآنِ مجیدُک تفسیٖر پوٚرمُت چھا؟ دَپان، ییٚمۍ اَکہِ لَٹہِ چھُ پوٚرمُت بخاری شریف، مسلم شریف، ترمذی شریف، ابو داؤد شریف پوٚرمُت چھا؟ دَپان، بازر مسجد اندر چھا، ٹاک مسجد اندر چھا؟ پننٮ۪نٕے کرو گۄڈٕ گِلہٕ۔ اسہِ چھِ سٲری پننی، یُتھ نہٕ غلط فہمی، کمنٹ چھِنہ پتہٕ غلط یِوان۔ أمۍ دوٚپ ظٲہرن پنٕنۍ چھِ أسۍ یِمے یوت۔ پنٕنۍ دٔپِتھ گوٚو، یِم چھِم جماعتی دوس، جماعتی ارکان، یِمن ہٮ۪کہٕ گِلہٕ تہِ کٔرِتھ۔ تۄہہِ کرہو نہٕ گِلہٕ کینٛہہ، تۄہہِ کرو گُزٲرِش۔ یِم حنفی بٲے، تِمن کیٛاہ کرو؟ گُزٲرِش، التماس، ادبن تہٕ احترامن۔ البتہ یِمن ہٮ۪کہٕ گِلہٕ کٔرِتھ۔ کیازِ؟ دپکھ، ؤنِو، ریاض الصالحین چھا؟ ییٚتھنس پتہٕ چھُو تُہۍ فجرٕ پتہٕ اکھ اکھ حدیث مبارک پران۔ ؤنِو، بلوغ المرام چھا؟ پتہٕ چھُو تُہۍ اکھ اکھ مسلہٕ ہیٚچھان۔ کِنہٕ دُکانٕے چھُنہٕ ترٛاوان؟ کِنہٕ باغٕے چھُنہٕ ترٛاوان؟ کِنہٕ فجر تہِ قضا، ظہر تہِ قضا، عصر تہِ قضا، مغرب تہِ قضا، عشاء تہِ قضا؟ کِنہٕ امہِ پتہٕ تہِ چھُ دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی؟ چھُنہٕ۔ تلاوت کران کنٹینیوسلی۔ واریاہ گرٕ چھِ کٔشیٖرِ منٛز تِم، یِمو پٔتمِس رمضانس اندر چھُ قرآنِ مجید کھولمُت، وۄنۍ واتہِ نوٚو رمضان، پتہٕ کھولن دوٚیمہِ لٹہِ قرآنِ مجید۔ واریاہ جوان چھِ تِم، یِمن ترٛےٚ رٮ۪تھ ووت فجر نماز باجماعت پرنسٕے۔ موسم گژھِ نہٕ خراب، ادٕ کیٛاہ گژھِ؟ گژھِ نہٕ خراب۔ حضرت علی گوٚو زامتُر تہٕ پِتُر بوے، سٲری پٔرِو رضی اللہ، پانے ٲسِو پران۔ مولوی گژھِ بوزُن، تُہۍ چھِو حساس۔ فاطمہ گٔے کوٗر رضی اللہ تعالیٰ۔ گٔژھِو کھوٗلِو بخاری کتاب التہجد۔ ییٚتہِ ما چھُ شُپینس اندر مشکل بخاری کتاب التہجد کھولُن؟ کیازِ؟ ییٚتہِ چھِ محدث ؤتھمٕتۍ، ییٚتہِ چھِ مفسر ؤتھمٕتۍ، ییٚتہِ چھِ فقہی ؤتھمٕتۍ، ییٚتہِ چھِ الحمدللہ زانن وٲلۍ ؤتھمٕتۍ۔ گٔژھِو پٔرِو بخاری کتاب التہجد۔ دروازس پٮ۪ٹھ گوٚو کھڑا بحیثیت مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاطمہس کُن گٔے مخاطب، حضرت علی رضی اللہ تعالیٰ عنہس کُن گٔے متوجہ۔ فرمووُکھ، بہٕ چھُس وٕچھان تُہۍ چھِو نہٕ تہجد نمازٕے پران۔ کیٛاہ چھِو نہٕ پران؟ تہجد نماز۔ مےٚ چھا زانٛہہ ووٚنمُت پننِس عیالس پانٛژھ وقت چھِوا پران؟ 1000 رۄپیہِ گژھِ شامن واتُن، 2000 گژھن واتٕنۍ، 3000 گژھن واتٕنۍ۔ ییٚمۍ نیٚچوۍ شہلوٕے مےٚ جگر، یہِ چھُ پرٛٮ۪تھ دۄہ شامن 2000 دِوان۔ یُس نیٚچوٗ درسِ قرآنس بیٚہہِ، درسِ حدیثس، اگر تٔمۍ 500 دِتۍ، تٔمِس چھُنہٕ زیادٕ عزت۔ آز چھُ مٲلِس تہٕ ماجہِ تہِ رِشتہٕ، آز چھُ اولادن تہٕ مٲلِس ماجہِ تہِ رِشتہٕ۔ کمیُک؟ ییٚمۍ شہلوٕے مےٚ جگر، 10,000 چھُم دِوان ہفتہٕ بعد، 70,000 چھُم دِوان رٮ۪تۍ۔ اگر درسِ قرآنس آسہِ تٔمۍ أنۍ 3000، تٔمِس کُن چھُنہٕ زیادٕ توجہ۔ یِم بیٖٹھۍ دروازس پٮ۪ٹھ پننہِ زامتٕرِس تہٕ پننہِ کورِ۔ بہٕ کیٛاہ وٕچھن، تُہۍ چھِو نہٕ تہجدٕے پران۔ یِم وۄنۍ دۄشوے بٲژ۔ ونن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جواب دِنہٕ واجِنۍ چھِ فاطمہ تہٕ علی رضی اللہ تعالیٰ عنہ و رضی اللہ تعالیٰ عنہا۔ دوٚپُن، ییٚمہِ ساتہٕ یژھان چھُ، تَمہِ ساتہٕ چھُ اَسہِ بیدار کران پروردگار۔ یہِ زُو تہٕ یہِ بیدار گژھُن چھُنہٕ پانس تام، پانس تام۔ اللہ اکبر۔ جواب بوزنہٕ پتہٕ چھُ دۄشوے دستہِ مبارک تُلان، یِم پننٮ۪ن فخذِ مبارکن پٮ۪ٹھ دباوان، رسول اللہ، صلی اللہ علیہ وسلم فرماوان، پوٚز ووٚن ربن، وخلق الانسان عجولا وخلق الانسان ضعیفا۔ ربن چھُ پوٚز ووٚنمُت، یہِ انسان چھُ مےٚ جلد باز کوٚرمُت پٲدٕ، یہِ انسان چھُ مےٚ ضعیف کوٚرمُت پٲدٕ۔ فاطمہ، ژٕ چھکھ میٲنۍ کوٗر، ییٚلہِ نہٕ ژٕ پرکھ تہجد، تیٚلہِ کُس پرِ تہجد؟ علی، ژٕ چھُکھ میون رضی اللہ تعالیٰ عنہ زامتُر تہٕ پِتُر بوے، ییٚلہِ نہٕ ژٕ پرکھ تہجد، تیٚلہِ کُس پرِ تہجد؟ ییٚلہِ نہٕ شُپینُک جوان آسہِ باحیا، ییٚلہِ نہٕ شُپینٕچ کوٗر آسہِ باحیا، ییٚلہِ نہٕ شُپینس اندر آسہِ امانت دٲری، ییٚلہِ نہٕ شُپینس اندر آسہِ درسِ قرآنٕچ مجلس، ییٚلہِ نہٕ شُپینس اندر آسہِ درسِ حدیثٕچ مجلس، ییٚلہِ نہٕ شُپینس اندر آسہِ دیندٲری ہُنٛد رجحان، تیٚلہِ کتہِ آسہِ؟ کتھ چھوا فکرِ تران؟ ییٚلہِ نہٕ تُہۍ کٔرِو پننِس وراثتس وفا، تیٚلہِ کم کرن وفا؟ کیازِ تۄہہِ چھُو عبدالغنی صٲبن ووٚنمُت، تُلۍ سفر کۭتیاہ بزرگو علمِ دین حٲصِل کوٚرُکھ۔ بہٕ اوسُس خان صٲبس اورٕ یِوان یِوان ونان، بہٕ حظ چھُس نظرہ دِوان شُپینس، تہِ نہ حظ چھُم نظرِ یِوان کینٛہہ یہِ آسُن گوٚژھ۔ خبر تۄہہِ ما گژھِ حد تک، اگر گژھِ تہٕ مت دیٖتو دُبارٕ یِنہٕ۔ مےٚ کیٛاہ، مےٚ چھِ اللہ تعالیٰ ہن واریاہ اتھ بارس اندر مسجد سوزمٕژ، تُہۍ مت دیٖتو مےٚ دُبارٕ یِنہٕ۔ یہِ آسُن گوٚژھ شُپینس اندر تہِ چھُم نہٕ نظرِ یِوان۔ بہٕ اوسُس خان صٲبس ونان، عبدالغنی صٲبن ووٚن، تُلۍ سفر کۭتیاہ بزرگو علمِ دین حٲصِل کوٚرُکھ، وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے، وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ تُہُنٛد سپوٗت چھُ گوٚمُت بٹہٕ کوٗٹہٕ کِنۍ لداخ۔ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ، کپٲرۍ گوٚمُت؟ بٹہٕ کوٗٹ کِنۍ۔ بٹہٕ کوٗٹ ٹھہریومُت، تتہِ لیوٚکھمُت سورہ یوسفس تفسیٖر۔ کتھ لیوٚکھمُت تفسیٖر؟ سُہ چھُ بٹہٕ کوٗٹہٕ لیوٚکھمُت تٔمۍ۔ اسہِ شرف اسلام آباد کٮ۪ن۔ تتہِ ٹھہریومُت، تتہِ لیوٚکھمُت سورہ یوسفس تفسیٖر۔ پکان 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 ووتمُت تہٕ بۄچھِ ستٲو۔ أکِس جایہِ ٲس کاندرۍ باے، یہِ ٲس ژۄچہِ پجہِ رٲچھ۔ مولوی صٲبس اوس زیوٗٹھ مس، ریش تہِ اوس الحمدللہ زیوٗٹھ۔ یہِ گوٚو أمِس کاندر بایہِ برونٛہہ کُن، دوٚپنس، پونٛسہٕ چھُم نہٕ اویلیبل، ژۄچہِ وڑا دِکھا، بۄچھِ ستٲو۔ از کٔروٕ باغاتن ہٕنٛز یٲری پروردگارن، مگر تہجد گوٚو شاید مشرب۔ تہجد گوٚو شاید، باجماعت نماز گٔے شاید مشرب، درس حدیث گوٚو مشرب، درس قرآن گوٚو مشرب، تلاوت گٔے مشرب، ذکر و اذکار گٔے مشرب۔ از چھُنہٕ شُپینس اندر تیُتھ ہیوٗ نفرا نظرِ گژھان۔ چھا؟ تیُتھ چھُنہٕ نظرِ گژھان۔ ژۄچہِ پجہِ چھِ رٲچھ کاندرۍ بٲے، پونٛسہٕ چھُم نہٕ اویلیبل، بۄچھِ ستٲو، دِکھ نا ژۄچہِ وورا۔ اگر واپس اوٚنُس پروردگارن، اورٕ یِتھ والے حق نکھ، اورٕ یِتھ والے۔ کاندر باے گٔے پننِس خاوندس کُن مخاطب، دوٚپنس، درویشا چھُ نیٚبرٕ کنہِ دپان ژۄچہِ وورا دِ۔ چون کیٛاہ خیال، أمِس چھُنہٕ پونٛسہٕ اویلیبل کینٛہہ، ژۄچہِ وورا دِموسا؟ کاندر ییٚلہِ نظر ترٛٲو مولانا انور شُپیانی رحمت اللہ علیہ، دوٚپنس، روے چھُ ونان یہِ گژھِ آسُن امانت دار، روے چھُ ونان یہِ گژھِ آسُن پٔزیور، روے چھُ ونان یہِ گژھِ آسُن انشاءاللہ صادق۔ گژھ دِ ژۄچہِ وورا اکھ نہٕ کینٛہہ، ییٖتیٛاہ ژھانٛڈی تیٖتیٛاہ۔ مےٚ چھِ پوٗرٕ دِوان دِل گوٲہی، یہِ والہِ حق نکھٕ انشاءاللہ۔ تُلۍ سفر کۭتیاہ بُزرگو علمِ دین حٲصِل کوٚرُکھ۔ وٕچھ خبر چھے ششیاے پننٮ۪ن شُرٮ۪ن زانٛہہ ؤنۍ زِ ہے۔ مہاجر ملت زٲنِو نا، مہاجر ملت زٲنِو نا۔ آ، میرویس خاندانس ٲسۍزیو دعا کران، تِمو چھُ توحید و سنتس سوٗدمُت، تِمو چھُ تمہِ ساتہٕ تہِ سوٗدمُت ییٚمہِ ساتہٕ مولویو اہل حدیث دِتۍ کٲفر قرار۔ ییٚمہِ ساتہٕ مولویو اہل حدیث دِتۍ کٲفر قرار، از چھُ گردن تھوٚد تھٲیِتھ اہل الحدیث اجتماع کران، عظمت صحابہ کانفرنس کران، یتھ اندر ساسہٕ بٔدۍ انسان چھِ شٲمِل سپدان۔ اکھ زمانہٕ اوس، یِمن مہٕ دِیِو مسجدن منٛز اژنہٕ، تمہِ ساتہٕ چھِ سانہِ بدل سٲنۍ کتھ کٔرمٕژ مہاجر ملت مولوی یوسف شاہ سٲری پٔرِو رحمت اللہ علیہ۔ مگر پتہٕ ژھُن اسہِ سُہ کٔڑِتھ، کوٚت ژھُن تہِ چھو تۄہہِ پتہٕے۔ تتہِ اوس سٲتھیا، سٲتھیَن دوٚپ، مےٚ چھُ واپس ترُن کٔشیٖرِ، چون ما چھُم حُکُم کینٛہہ؟ دوٚپنس، ییٚلہِ واپس ترکھ کٔشیٖرِ، میون چھُ اکوے مشورہ، ییٚلہِ جمعہ پرنہِ گژھکھ، جمعہ پٔرزِ تتہِ أکِس سپوٗتس پتہٕ، سُہ چھُے زال ڈگر پرناوان مولوی عبدالغنی شُپیانی رحمت اللہ۔ جمعہ ییٚلہِ پرنہِ گژھکھ، آزاد کشمیر پٮ۪ٹھ توٚر واپس سٲتھی، دوٚپنس، مےٚ چھُ کٔشیٖرِ ترُن واپس۔ یہِ توٚر کٔشیٖرِ واپس۔ مہاجر ملت چھُ ونان، میٲنۍ چھے اکٲے نصیحت، ییٚلہِ جمعہ پرنہِ آسکھ گژھان، زال ڈگر ٲسۍ گژھان، تتہِ چھِ عالم دین، تتہِ چھِ محدث وقت عبدالغنی شُپیانی رحمت اللہ۔ یِہوٚے چھُ ونان، تُلۍ سفر کۭتیاہ بُزرگو علم دین حٲصِل کوٚرُکھ، وٕچھ خبر چھے شش یِہوٚے پننٮ۪ن شُرٮ۪ن زاوٕنۍ زِ۔ پتہٕ ونان لاسٹس، دپان حق ہٮ۪وان پانن تہٕ مالن، مٔلۍ بدل جنت دِوان۔ پنُن زُو کٔرزِ دیٖنس قۄربان، پنُن وقت کٔرزِ قۄربان، پنٕنۍ دۄہل کٔرزِ قۄربان، پنٕنۍ روتل کٔرزِ قۄربان۔ یتھ نہٕ دپکھ بہٕ چھُس بِزی، بِزی یا کِنہٕ اوور بِزی؟ از کیٛاہ ونان کٲشِرۍ؟ Over busy. مےٚ گوٚوُے 3 رٮ۪تھ مسجد یِنسٕے، مےٚ گٔیہِ 4 رٮ۪تھ جمٲعتی معاملاتن سننسٕے، بہٕ چھُس نہٕ وۄنۍ سنان۔ از چھِ واریاہ جوان گژھان نظرِ شُپینس اندر تہِ، اسلام آبادس اندر تہِ۔ یِمن 2 ؤری 4 ؤری برونٛٹھ ریش تہِ اوس زیوٗٹھٕے پہم، گۄڈے ہیوٚر اوس یزار، بیٚیہِ ٲسۍ برونٛٹھ برونٛٹھ آسان اجتماعتن۔ از چھِ تِمن وُہٕرۍ وٕچھان، 6 ریٚتۍ وٕچھان، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیٛاہ سا گوٚبرا ہے، ژےٚ ووتُے 5-6 رٮ۪تھ وٕچھنَسٕے۔ سُہ دَپان، وۄنۍ گٔے نہٕ از مےٚ اجتماعتن ہٕنٛدۍ تسلے۔ انا للہ و انا الیہ۔ وۄنۍ گٔیے مےٚ امہِ دیٖنٕکۍ نعوذ باللہ تسلے۔ وۄنۍ گٔیے مےٚ امِکۍ۔ یہ چلے گا؟ چلے گا اللہ کے حضور؟ سوڈا واٹر منٛز گٔے جذبات، منٛز نہٕ 6 رٮ۪تن مسجد کُن نظرے، منٛز نہٕ 6 رٮ۪تن درسِ قرآنس منٛز، درسِ حدیثس منٛز بِہنُے۔ امام بخاری سُنٛد یہِ باب گنٛڈُن گوٚو مشربٕے۔ ییٚلہِ نہٕ پوٚرُے بخاری شریف، یہِ باب کتہِ آسہِ تیٚلہِ شُپین کِس مُسلمانس، اسلام آباد کِس، پلوامہ کِس مُسلمانس تہٕ کۄلگامہِ کِس مُسلمانس یاد؟ احب العمل الی اللہ ادومها وان قل۔ اللہ تعالیٰ چھُ سۄے عمل پسند یۄس عمل کنٹینیوسلی آسہِ، اگر سۄ کمٕے تہِ آسہِ، اگر سۄ کمٕے تہِ آسہِ۔ یہِ چھُ ونان، حق ہٮ۪وان پانن تہٕ مالن، مٔلۍ بدل جنت دِوان۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ ہے۔ مال ما عبدالغنی چھُے، گژھ پنُن زُو کٕنزِ ہے۔ جنازٕ چھُ وٕچھان محمد رسول اللہ صلی اللہ علیہ۔ کیٛاہ فرمووُکھ؟ مستریح والمستراح منہ۔ صحابن تٔر نہٕ یہِ کتھ فکرِ، تِمو ووٚن، اسہِ تٔرِو فکرِ، ما المستریح والمستراح منہ۔ یہِ کیٛاہ حض گوٚو مستریح او مستراح منہ؟ فرمووُکھ، بوٗزِو، یُس یہِ پھیٚکٮ۪ن پٮ۪ٹھ چھُ وُہن پکناوان، کٲلۍ کٮ۪تھ اکھ، پگاہ بیٛاکھ، تمہِ پتہٕ بیٛاکھ، ممکن چھُ خبر جمعہ نماز دِیا پرنہٕ پروردگار، یہِ کتہِ چھِ پتہ؟ پتہ چھا؟ کشتواڑ کٮ۪ن ٲسا پتہ 12 بجے تہٕ 20 منٹ گژھِ کلاؤڈ برسٹ؟ تِمن ٲسا پتہ؟ تِمن ٲسا پتہ کشتواڑ کٮ۪ن، وٲڈوَن کٮ۪ن کہِ اسہِ ہسا گژھِ لینڈ سلایڈ تہٕ اکھ گام گژھِ أتھۍ سۭتۍ؟ تِمن ٲسا پتہ؟ پتہ ٲسا راتھ ہماچلس اندر شٮ۪ن کٲشِرۍ مزوٗرن، یِم راتھ ہماچلس منٛز شےٚ کٲشِرۍ مزوٗرۍ گُزرے کتہِ؟ گاندربلٕکۍ۔ اللہ تعالیٰ کٔرِن لواحقینن صبر جمیل عطا۔ تِمن ٲسا پتہ ہماچلس اندر آسہِ سون ٲخری وقت؟ یہِ چھا پتہ؟ بازر مسجد منٛز چھُس بہٕ جمعہ پرناوان، نماز دِیا پرنہٕ؟ ذاتِ پاکِ حضرت اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہن گُزٲرۍ 6 رٮ۪تھ یا 5 رٮ۪تھ یا 4 رٮ۪تھ ابو ایوب انصاری سٕنٛدِ گرِ رضی اللہ تعالیٰ۔ تٔمِس چھُ لقب میزبانِ رسول صلی اللہ علیہ وسلم۔ فرمان، ان رجلا سأل النبی صلی اللہ علیہ وسلم۔ یِمنٕے 5 یا 6 رٮ۪تن منٛز آو اکہِ دۄہ سٲیِل اکھ۔ أمی کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کٔرِو نا مےٚ نصیحت، مگر مختصر تہٕ جامع، مختصر تہٕ اکھ خطبہٕ تہِ چھُ کٲفی سُدھرنہٕ خٲطرٕ، اکھ واز تہِ چھُ کٲفی سُدھرنہٕ خٲطرٕ، مگر ییٚلہِ پٔزۍ پٲٹھۍ آسہِ پننِس پانس احتساب کرنُک توفیق انسانس۔ دوٚپُن، مےٚ کٔرتو نصیحت، مگر کٔرتو مختصر تہٕ جامع۔ فرموس، بہٕ کرے نصیحت یِمنٕے 6 رٮ۪تن اندر۔ فرموس، اذا اقیمت الصلاۃ، ییٚلہِ نماز آسہِ کھڑا، نماز آسہِ کھڑا گژھان، فصل صلاۃ مودع، نماز لاگنہٕ وِزِ، نماز کھڑا گژھنہٕ وِزِ ٲسۍ اکھ گٔے ہُہ نیت کرٕنۍ یۄس کٲشِر چھِ کران۔ تکبیر تحریمہ کرنہٕ برونٛٹھ، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من، یہِ چھا کُنہِ جایہِ؟ نہ، یہِ چھَنہٕ کُنہِ جایہِ۔ نیت چھُ یِہوٚے، ارادٕ کوٚر۔ مگر فرموس، ییٚلہِ نماز آسہِ کھڑا گژھان، ییٚمہِ نیت ٲسۍ نماز لاگان، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ یہِ چھِ میانہِ زندگی ہٕنٛز۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، تتھ سفرس اندر اوس سٲتھیا اکھ، تِمن تہِ ٲس پننہِ جایہِ کوٗشش چلان، أمِس گٔژھ بیل گژھٕنۍ، بیل گژھٕنۍ۔ بہٕ ییٚلہِ اتھ قٲد خانس منٛز ژاس، بہٕ ییٚلہِ تتھ بارکہِ منٛز گوس، دوٚپُکھ، ییٚتہِ حظ اوس فلٲنۍ تہِ۔ مےٚ دوٚپُکھ، اچھا۔ دوٚپُکھ، تٔمِس تہِ حظ ٲس چلان کوٗشش، أمِس گٔژھ بیل گژھٕنۍ، یہِ گوٚژھ آزاد گژھُن۔ یِم اتھ سفرس منٛز تِمن واتنٲیِن پننِس اہل و عیالس۔ آمین۔ دوٚپُکھ، مگر خۄفتن نماز لٲج امام صٲبن۔ تتہِ چھِ بارکن منٛز کُنہِ ساتہٕ ییٚلہِ یِمن جموں کشمیر جیلن اندر چھُ وُنہِ جماعت نماز پرنُک میلان موقعہٕ، نٮ۪برٕ چھُنہٕ میلان کینٛہہ، تہٕ بچٲیِن پروردگار ییٚتہِ اورٕ تۄہہِ تہِ تہٕ اَسہِ تہِ۔ نماز لٲج خۄفتن نماز امام صٲبن۔ تیٲری چھِ، أمِس چھِ گرِکۍ آمٕتۍ ملاقاتس، وۄنۍ چھِ کٔژ تام دۄہ لگن گوٚبرا، پتہٕ واتکھ ژٕ پننِس عیالس اندر۔ واریاہ ماجہِ چھِ آز تہِ ترسان، واریاہ بٲے چھِ آز تہِ ترسان، واریاہ بیٚنہِ چھِ آز تہِ ترسان، تہٕ واتنٲیِن تِمن سارنٕے پننِس اہل و عیالس کُن ذاتِ پاکہِ حضرت اللہ۔ کٔژ تام دۄہ چھُ گوٚبُر صبر کرُن مول آو ملاقاتس، کٔژ تام دۄہ چھُ صبر کرُن۔ انشاءاللہ آسکھ ژٕ بیٚیِس ہفتس اندر گرِ۔ أمِس ٲس نہٕ پتہ کینٛہہ، خۄفتن نماز لاگو، خۄفتن نماز لاگنٕچ چھِ تٲڑ تہٕ انا للہ و انا الیہ۔ وکیل چھُ بیلہِ ہٕنٛز کوٗشش کران، مگر أمِس ٲس نہٕ پتہ کینٛہہ، أمِس آسہِ ٲخری خۄفتن نماز پرٕنۍ جیلس اندر۔ یہِ کتہِ چھُ پتہ؟ ابو ایوب انصاری رضی اللہ تعالیٰ عنہس یُس یہِ سٲیِل آو گرٕ رسول اکرم صلی اللہ علیہ وسلمس نِش، وصیت کٔرِہُم، نصیحت کٔرِہُم، فرموس، ییٚلہِ تہِ نماز آسکھ لاگان، ییٚمے انٹینشن ٲسۍ نماز لاگان، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نماز۔ جنازٕ چھُ پکان تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، مستریح والمستراح منہ۔ یہِ کیٛاہ حض رو؟ فرموکھ، العبد المومن۔ یِم تُہۍ پھیٚکٮ۪ن پٮ۪ٹھ چھِو پکناوان، یِمن چھِ آسان زٕ قٕسم۔ کٔژ قٕسم؟ گۄڈٕنیُک قٕسم، تِمنٕے منٛز تھٲیِن اَسہِ تہِ پروردگار۔ العبد المومن، بندے مومن، یستریح من نصب الدنیا واذاہا الی رحمت اللہ۔ یُس یہِ پھیٚکِس پٮ۪ٹھ چھُہون تُہۍ مومن پکناوان، یہِ چھُ امہِ تابوت منٛز آسان کرٛٮ۪کھ دِوان۔ سۄ کرٛٮ۪کھ چھُ بوزان انسانو تہٕ جِنو بغٲر سٲری۔ سۄ چھِ بوزان انسانو تہٕ جِنو بغٲر۔ یہِ میت چھُ آسان کرٛٮ۪کھ دِوان یِمن، یِم نہ أمِس پھیٚکِس پٮ۪ٹھ چھِ پکناوان۔ قدمونی، جلدی کٔرِو، جلدی کٔرِو، جلدی کٔرِو۔ کیٛازِ چھکھ جلدی؟ یستریح من نصب الدنیا واذاہا الی رحمت اللہ۔ دیُت مےٚ نجات دُنیٲیی ہمو تہٕ غمو نِش پروردگارن۔ مےٚ چھِ پرٛاران رحمتِ حضرت اللہ۔ عرش والے یِہوٚے موت کٔرۍزِ عطا۔ سانٮ۪ن والدینن سان، سانٮ۪ن اولادن سان، سانٮ۪ن تمام احباب و اقاربن سان، ونن والٮ۪ن سان، بوزن والٮ۪ن سان۔ مگر والعبد الفاجر، بیٛاکھ قٕسم چھُ پھیٚکٮ۪ن پٮ۪ٹھ یِوان پکناونہٕ۔ أمۍ چھِ 60 ؤرین، 40 ؤرین آسان کوٚرمُت فسق و فجور۔ أمۍ چھِ نافرمٲنی آسان کٔرمٕژ در دربارِ حضرت اللہ، یۄس اسہِ کٔرمٕژ۔ بارش ٲس نہ پٮ۪وان۔ سپٹمبر ما چھُ یُسُے یوت؟ سپٹمبر چھُنہ پرٛٮ۪تھ کُنہِ ؤری؟ پرٛٮ۪تھ ؤری چھا؟ ربیع الاول ما چھُ یُسُے یوت؟ مانسون بارش تہٕ یہِ ما چھِ أزۍ یوت؟ أزۍ یوت چھا؟ مگر یِژھ بارش از چھِ پٮ۪وان، یِژھ ٲسا پٮ۪وان؟ یُتھ تاپھ از چھُ کران، یُتھ ٲسا کران؟ راتھ چھُ مےٚ والد صٲب میانہِ بچی سۭتۍ تہٕ میانٮ۪ن گرِکٮ۪ن سۭتۍ کتھٕ کران۔ اسہِ تہِ چھِ کٔژ تام ژوٗنٛٹھۍ کُلۍ دِتمٕتۍ۔ دوٚپُن، بارش چھِ تِژھ پیٚمٕژ، کُلِس کُن ترٛاو نظرا، اتہِ چھِ 10 ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ کھڑا، باقٕے چھِ سٲری پتھر پیٚمٕتۍ۔ باقٕے چھِ سٲری پتھر۔ یہِ بارش ٲس نہ امہِ برونٛہہ تہِ پٮ۪وان؟ یہِ گرمی ہُنٛد موسم اوس نہ امہِ برونٛہہ تہِ؟ مگر یہِ کیٛاہ دٔلیٖل چھِ؟ از ونو گلوبل وارمنگ، گلوبل برننگ۔ از ونو اوزونٕچ لیئر چھِ گٔمٕژ کمزور۔ سائنٹیفکلی آپ لوگ کیا کہو گے، کیا نہیں کہو گے، لیکن آیت یاد رکھنا سورہ روم کی، ظہر الفساد فی البر والبحر بما کسبت ایدی۔ یہ جو گرمی ہمیں اس وقت ستاتی ہے، یہ جو سردی ہمیں اس وقت تکلیف دے رہی ہے، یہ جو بارش ہمیں ڈرا رہی ہے، اس بارش سے جو نقصان ہو رہا ہے، اوزون لیئر کمزور ہو یا نہ ہو، گلوبل وارمنگ یا برننگ کا معاملہ ہو یا نہ ہو، لیکن ایک معاملہ ضرور ہے، ہم نافرمان ہوئے ہیں، ہم نے اللہ کو ناراض کیا ہے، ہم اللہ سے بھاگے ہوئے ہیں، ہم اللہ کے باغی بنے ہوئے ہیں۔ ہماری بیٹی اللہ کی باغی نظر آ رہی ہے، ہمارا بیٹا اللہ کا باغی نظر آ رہا ہے۔ کٔشیٖرِ منٛز گژھا بیٚنہِ بیٚنہِ مارٕنۍ؟ گژھا؟ کٔشیٖرِ منٛز گژھا نیٚچوٗ ماجہِ مارُن؟ گژھا مارُن؟ کٔشیٖرِ منٛز گژھا خاندار خاندارنہِ مارُن؟ مارُن گژھا؟ 15 دۄہ ٲسۍ کشتواڑس اندر گٔمٕتۍ نکاحس۔ تِم تہِ چھِ کٲشرُے بولان۔ کٔژ دۄہ؟ 15 دۄہ۔ 15 دۄہ درٛایہِ رِشتس، 15 دۄہہِ مٲر خاندارن پنٕنۍ خاندارِنۍ۔ ییٚلہِ یِم حالات آسن، ییٚلہِ نیٚچوٗ ڈرگ نہ میلنس پٮ۪ٹھ پننہِ ماجہِ تہٕ پِترس کرِ قتل، ییٚلہِ گاندربلس اندر بیٚنہِ بیٚنہِ مارِ، پتہٕ کتہِ سادِ اسہِ آسمان وول ذاتِ پاکہِ حضرت اللہ جل؟ سادِ؟ ییٚلہِ شراب آسہِ، 2023 منٛز چھِ پارلیمنٹس اندر آمُت جموں کشمیرُک رپورٹ پیش کرنہٕ۔ 10,50,000 چھِ ییٚتہِ ڈرگ ایڈکٹ۔ یہِ چھُ 2023 اندر۔ مےٚ آیاو پٔتمِس موسمس اندر میڈیا گرٕ، یُتھُے بہٕ رِہا گوس، تِمو پرٛژھاو مےٚ اتھ متعلق تہِ سوال۔ مےٚ ووٚن تِمن، ہاں، ییٚتہِ چھِ اِن لیکس، مےٚ چھُ باسان 10 لچھ پٮ۪ٹھ 13 لچھ۔ تِمو ووٚن، ژےٚ چھے مِس انفارمیشن، ژےٚ چھے لیک آف انفارمیشن۔ مےٚ ووٚن میڈیاہن، دوٚپُن، آز چھُ اندروٗنی طور 30 پٮ۪ٹھ 32 لچھ ییٚتہِ لڑکہٕ تہٕ لڑکی اتھ منٛز مُلوث۔ 30 پٮ۪ٹھ 32 لچھ چھِ اتھ منٛز مُلوث۔ کالچن چھِ آن لاین گیمبلنگ یِوان گِنٛدنہٕ، خانہٕ وادٕ گٔے تباہ تہٕ برباد۔ کم کم خانہٕ گٔے تباہ تہٕ برباد۔ موبایل دِنہٕ خٲطرٕ چھُ مول تیار، مگر بخاری شریف پرناونہٕ خٲطرٕ چھُنہٕ تیار، مسلم شریف پرناونہٕ خٲطرٕ چھُنہٕ تیار، کمپیٹیٹو ایگزام کوالیفائی کرناونہٕ خٲطرٕ چھُ تیار۔ بہٕ چھُس نہٕ تتھ انکارس، بہٕ تہِ چھُس کوٗشش کران پننٮ۪ن بچن، تُہۍ تہِ چھِو کوٗشش کران پننٮ۪ن بچن۔ مگر گۄڈٕ کیٛاہ اوس پرناوُن پنُن بچہِ؟ ییٚلہِ ژٕ گۄڈٕ پرناوہن کتاب و سنت، تیٚلہِ تری تٔمِس فکرِ وبالوالدین۔ اگر نہٕ پرنومُت آسہِ، تیٚلہِ چھِ علماء ونان، جمعہس چھُ مخصوٗص ٹایم آسان، کینٛہہ منٹ ما گژھن تہٕ مےٚ کٔرۍزیو معاف، بہٕ کرٕ أتھۍ سۭتۍ اختتام۔ فرماوان علماء، أزکِس مٲلِس تہٕ ماجہِ چھُنہٕ گِلہٕ کرنُک اجازت کینٛہہ۔ سُہ ہیٚکہِ نہٕ پننٮ۪ن اولادن متعلق گِلہٕ کٔرِتھ۔ ژٕ چھُکھ نا نیٚبرٕ کنہِ بازرس منٛز شکایت کران، دپان چھُکھ اولاد چھِ نافرمان۔ علماء چھِ دپان مہ کر شکایت۔ سُے مول کرِن شکایت، ییٚمۍ برابر 30 پارٕ پرنومُت چھُ کُتبِ ستہ، پنُن اولاد چھُ پرنومُت۔ اگر کُتبِ ستہ پرناونہٕ پتہٕ تہٕ 30 پارٕ پرناونہٕ پتہٕ اولاد نیرِ نافرمان، تیٚلہِ کٔرۍ زِ شکایت۔ اگر نہٕ 30 پارٕ چھُتھ پرنومُت، أزکہِ جمعہُک ٲخری تحفہٕ۔ اگر نہٕ سورہ لقمانٕچ یہِ آیت چھُتھ پرنومُت، کۄس آیت؟ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ حَمَلَتْهُ أُمُّهُ وَهْنًا عَلَى وَهْنٍ وَفِصَالُهُ فِي عَامَيْنِ أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ إِلَيَّ الْمَصِيرُ۔ اگر نہٕ یہِ آیت چھُتھ پرنومُت، تیٚلہِ کٔرۍ زِ نہٕ گِلہٕ۔ پتہٕ آسٮ۪م تفسیٖر پوٚرمُت امہِ آیتُک، سفیان بن عیینہ، سٲری پٔرِو رحمت اللہ۔ سفیان بن عیینہ چھُ ونان، ییٚمہِ آیتہٕ تل چھُ مےٚ فکرِ تران، أَنِ اشْكُرْ لِي وَلِوَالِدَيْكَ۔ اکھ بٔنۍ زِ رۄب سُنٛد شُکر گُزار، بیٚیہِ کٔمۍ سُنٛد؟ مٲلِس ماجہِ ہُنٛد۔ دوٚپُن، رۄب سٕنٛز شُکر گُزٲری گٔے، مَنْ صَلَّى فِي الْيَوْمِ الصَّلَوَاتِ الْخَمْسَ، ییٚمۍ دۄہس آسن پٔرمٕژ کٔژ نٮ۪ماز؟ فَقَدْ أَدَّى اللَّهَ حَقَّهُ، تٔمۍ کوٚر اللہ تعالیٰ سُنٛد حق ادا۔ مگر اللہ تعالیٰ چھُس ونان، اکھ بٔنۍ زِ میون شُکر گُزار، بیٚیہِ کٔمۍ سُنٛد؟ سفیان بن عیینہ چھُ دپان، مےٚ چھے آیت ونان، یُس پانٛژھ وقت پرِ، پانٛژن وقتن روزٮ۪س نہٕ مول موج یاد، مےٚ چھُ خوف، رۄب گوٚژھُے نہٕ دپُن، پانٛژھ وقت تہِ گٔیی واپسٕے۔ ژےٚ کیٛازِ تھوٚوُتھ نہٕ پانٛژن وقتن یاد؟ رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي۔ ؤلِو أنۍہُکھ پنٕنۍ اولاد، بنٲیہُکھ دیندار۔ رزقُک وعدٕ چھُ کوٚرمُت گۄڈَے رۄبن، وَمَا مِن دَابَّةٍ فِي الْأَرْضِ إِلَّا عَلَى اللَّهِ رِزْقُهَا۔ یُس تہِ زٔمیٖنَس پٮ۪ٹھ لَسَن تہٕ بَسَن وول، تٔمۍ سُنٛد رزاق چھُ ذاتِ پاکہِ۔ مگر دیٖن چھُ تِمن ژےٚ دیُن، رزق دِیَکھ کُس؟ رزق دِیَکھ پروردگار۔ أنۍہُکھ پنُن معاشرٕ سنبھالو یِکوَٹہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعدلوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. پروردگارا بیمارن شفا، پروردگارا بیمارن شفا۔ زٕ چندٕ چھِ کرٕنۍ۔ گۄڈٕنیُک چندٕ چھُ کرُن، یُس تۄہہِ مسجد شریفس ہیرٕ بۄنہٕ چھِ پروجیکٹر لاگٕنۍ، انشاءاللہ۔ امہِ خٲطرٕ چھِ